معرفتِ مس۔ مولانا جلال الدین رومی سٕنزِ مثنوی ہٕندٮ۪ن کینژن اقتباساتن ہُند کٲشُر شرح مثنوی ہٕندِس صوٗرتس منز۔ مصنف قلندر و رومی شناس محترم فقیر شاہ مصطفیٰ علوی کُلگامی۔ سامعین و ناظرین حضرات، السلام علیکم ورحمۃ اللہ۔ از پرو أسۍ ژوٗرمہِ بابُک ترٛیٚیِم حصہٕ۔ ژوٗرِم باب اوس نفسُک تہٕ روحُک جنگ تہٕ اَمِچ حقیٖقت سمجھاونہٕ باپتھ سٕہہ تہٕ خرگوش سٕنٛز مِثال۔ اَسہِ پرے یہِ سٕہہ اوس جنگٕلۍ جانورن شِکار کران۔ جنگٕلۍ جانورو سوزے اکھ وفد سٕہس نِش۔ تِمو ووٚن سٕہس، "أسۍ آسو ژےٚ پرٛٮ۪تھ دۄہ شِکار یوٗرۍ سوزان۔" یِم جانور ٲسۍ پرٛٮ۪تھ دۄہ چیٖرِ ترٛاوان، تہٕ ییٚمۍ سٕنٛدۍ ناو چیٖرۍ ٲس نیران، تٔمِس اوس سٕہس نِش پیش گژھُن آسان۔ پتہٕ واژے أسۍ یتھ شعرس تامتھ۔ کٔرِو تُہۍ درگُزر جُرم و گُناہس، کرم کٔرۍتو چھِ آمٕتۍ منٛز پناہس۔ وُنۍ پرو أسۍ امہِ برونٛٹھ کُن ژوٗرمہِ بابُک ترٛیٚیِم حصہٕ۔ دِیِو یُد وٲرۍ تھٲیِو عرضین گوش، چھِ سٲری جسم أسۍ، تُہۍ چھِو اَمِکۍ ہوش۔ بِہِو تُہۍ بادشاہانہٕ بخلوت، کرو روزانہٕ حٲضِر حقِ خدمت۔ یِمو ہر روز کھٮ۪ن ہٮ۪تھ وارِ وارے، ونان کتھ کتھ تہٕ اوٚش پشپان دارے۔ سہن دیُت دھیان پہرا کن تھٲوِتھ روٗد، مےٚ ؤنۍتو چھِو گٔمٕتۍ کِتھ پٲٹھۍ از بوٗد؟ مےٚ چھِم پرکھٲومٕتۍ یِم وعدٕ تۄہہِ بنٛد، مگر تۄہہِ نِش چھُ کیٛاہ جُز مکر تۄہہِ فنٛد۔ کلے نِمرِتھ یِمو ووٚن معاف بس معاف، شاہ مہرو کرم انصاف انصاف۔ کوٚرُکھ ییٚلہِ زارٕ پارا بے نہایت، سہن منظوٗر کوٚر رویے مروت۔ کٔرِن رۄخصت تہٕ دوٚپنکھ ہوش تھٲیِو، کٔرِو یُد مکر بچنٕچ آش ترٛٲیِو۔ وفد ییٚلہِ آیہِ واپس زِ بادشٲہی، جنگٕلۍ واسیو کرٕنۍ ہیٚژ شُکر ٲہی۔ پٔرِتھ حمدا تِمو ییٚلہِ چیٖرِ ترٛاوے، اول کھوٚت ناو چیٖریو نیٖل گایے۔ پگاہ گٔے وقتہٕ برونٛٹھٕے خدمتے شیر، سہن حمدا دوٚپُن کھٮ۪تھ چٮ۪تھ سپُن سیر۔ یِتھے پٲٹھۍ چیٖرِ ترٛاوان درٛاو یَس ناو، سُہ صُبحن وقتہٕ برونٛٹھٕے پیشہِ شاہ آو۔ سپٕنۍ رٮ۪تھ پٲنٛشہِ ہر دۄہ جانوارا، سہس برونٛہہ کُن یِوان گوٚو بے اشارا۔ دۄہا اَکہِ چیٖرِ ترٛاوٮ۪کھ درٛاو خرگوش، یہِ شیٚچھ بوٗزِتھ ڈٔلی خرگوش سٕے ہوش۔ ہیوٚتُن تس بیٖمہٕ سۭتی بکوچن نار، موٚٹھُس کھٮ۪ن چٮ۪ن تہٕ نِندٕر نیہہ بیک بار۔ گاہے سونٛچان اوسُے یارنٕے ہُنٛد، رفیٖقن گاہے رشتہٕ دارنٕے ہُنٛد۔ اما آسیا سنا کانٛہہ یُس بچاوٮ۪م، ہیٚیم مٔلۍ عمرِ تَے احسان تھاوٮ۪م۔ کران دٮ۪دِ بابسٕے اوس زارٕ پارٕ، دِیِو نا زُو براتھا گوٚوُس مارٕ۔ ازل بدلوو کٔمۍ کُس ازلسٕے پوش، وۄڑان وۄتلان گاہ توشان گاہ روٗش۔ اجل یس آو، دوہن خٲصیت رٲو۔ رفیٖقو دوست دارو اصل بُتھ ہوو۔ حکیٖمن چھُے اجل نادان بناوان، اصیٖلن بد تہٕ پۄتلٮ۪ن سوٗر کراوان۔ مُصیٖبت یچھ بظٲہِر چھُے تُلان دگ، مُصیٖبت چھُے ببٲطِن رۄب سٕنٛزٕے وگ۔ مُصیٖبت سورٕناوان ظٲہِرن گاش، مُصیٖبت چھُے ببٲطِن وصلٕچی راش۔ مُصیٖبت اَپزِکٮ۪ن پۄتلٮ۪ن اَنان پھش، ببٲطِن چھُے کران وٲصِل بمہوش۔ بظٲہِر یارنٕے چھُے پھاس ترٛاوان، ببٲطِن جُزوَسٕے باکُل رلاوان۔ وُچھی ییٚلہِ عقلہِ ابراہیم در نار، بچشمے عشق پھٔلۍمٕتۍ گُل تہٕ گُلزار۔ وُچھی ییٚلہِ عقلہِ یوسف اوس در چاہ، بچشمے عشق اوسُے مصرُکُے شاہ۔ بظٲہِر اوس صٲبِر زخم للوان، ببٲطِن معرفتکُے شاہ تہٕ سلطان۔ بظٲہِر سرکشن چھی زیرِ ران فیٖل، مگر فاتح ببٲطِن چھی ابابیٖل۔ بظٲہِر عقلہِ ہُنٛدُے بابہٕ بوٗ جہل، اَژُن چھا عشقہٕ دربارس اندر سہل؟ قریشو عقلہِ ہٕنٛزِ أچھ وُچھ بلالس، محمد اوس وٲقف سِرِ حالس، صلی اللہ علیہ وسلم۔ ڈلی ہٮ۪س علویہ کتھِ منٛز چھُ یُتھ گۄتھ، ذرا کر صبر، وَن خرگوش سٕنٛز کتھ۔